الحمد لله على إحسانه، والشكر له على توفيقه وامتنانه، الصلاة والسلام على نبيه الهادي إلى رضوانه، وعلى آله وأصحابه وأعوانه، وسلم تسليما كثيرا. أما بعد، علمك شأنس، علمك فضلس متعلق برؤيس الله درس سندر، هو العظب المهند ليس ينبو، تصيب به مقاتل من أردت. أشأسي بقيك يا أبيات يم زير بحس روزن من أندر يوز قدنش بايت يا قدنك شعر شو سشو. وكنز لا تخاف عليه لصا خفيف الحمل يوجد حيث كنت. المكس فضيلة متعلق شو ناظم رحمه الله بيان فرموان كي يسي علم شو وكنز يعلم شو كنز يجو خزان. لا تخاف عليه لصا آت المس متعلق شين تزيد صورا هند خوف آسان كيا. لا تخاف تشين خوف آسان عليه آت متعلق آت المس متعلق لصا كنسي صورة سنس كيا. تكازي يجو سو خزان يسن صور صوري هكنيت بالكل تكيهن. علم شو حقيقة أك يوت خزانة يات متعلق صورا هنز لالش شنا آسان كيا. نشو أيك صاحب علم آسان أم كي فوت سب دنوك يا صوري غسنوك كان خوف. أصلا أغري سوشونا لفظ كنز أصلا شو لفظ كنز غسان استعمال مال اسكتر اور كيان علماء شو بيان فرموان كي كنز شو مطلقاً يمسات مطلقاً يوان كنز امني شو اصان سون مراد يا شو اصان امني شجن مراد. مگر آت لفظس اندر آو تطور معنى اعتبار وان شو يوان الكنز بريحت كوني تات بهترين چيز اسمان يمكس جمع کرن اسمز لوك آسان كمپیٹ کران آخ كس تات شوانان كنز. غالباً چه اسمو شان زي صور شو آسان هميش كوني خزان چه تلاش اندر يمسات تمن ي خزان امبت ميلان شو تم شو پنن موقع غنیمت زينت حملة آور سبدت ي خزان يمس نش داش شو سبت قوتا قوي غيسن تمس نش حد پنش برپور کوشش کران اور وارين اند خزان چه تم حقان لوٹت یا صورينی. مگر علمو كيوسي خزان شو نا ناظم رحمه الله شو بيان فرموان كي وكنز لا تخاف عليه لصا يشو سو خزانة يات متعلق ست صور سنت كهن تخاف شين كازي لأنه دائما عندك تكازي علم شو آسان هميش تينش أنت لا تذهب وتتركه في موضع آك إنسان يس علم وولاش شون بانو كن جايق آسان علم آسان صندوق سندر ثومت نا يا علم آسان كل فصل ثومت نا بلكي يوتان آخ صاحب غسان شو تو تتام شو تمس آسان علم سو تكيازي خفيف الحمل خفيف يشو حلق لايت الحمل يطلن فانا سو يطلن شو واريح زياد حلق يوجد حيث كنت آخ طالب علم يا علم وول يتن تي آسان شو يعلم شو تمس سو سو تتن ضرور آسان. توي شنو صور اس متعلق كهنتي خوف روزان امس علم ويلس يگو اخ پهلو يم شعرو اگر اس اخ شعرس اندر بیا اخ پهلو شونا سگو يزي اخ شعرس اندر شو ناظم رحمه الله طالب علم اس دما اشار اشار شو يكي اي طالب علم چون علم شو صرف تي يتا ياد شي علم شو تي يتا سينس اندر شي علم چھنہ یہ کیاں چاہت کاپی پر تھومت لیکھت چاہت لائبریری منز کتاب اندر تھومت لیکھت یہ چھ سو علم یت پر سور سن خوف چھ ممکن چھ تخاف علیہ الفار ممکن چھ چاسی المار منز کتاب تھمت آت پٹھ یہ دیمہ کی یس کاغذ کیوں ماس سکھے وار واری یا گگر کر ات کیا خرابی یا ممکن چھ یت جائے سے کتاب تھمت آست یہ جائے دازی یا ممکن چھ آت پٹھ پی آب گو چون یس علم امہ سات چھنا آسان یہ چھ ہمیشہ آسان کیا
وارننگ مزی ممکن چھ کانہہ تہ آفت یی زِ چون علم یس چھ یہ گژھہ تباہ یہ گژھہ ختم گو یہ چھنہ علم کیہ اصل تہ حقیقی علم چھ یہ ژے صدرس مز یہ ژے سینس مز آسہ یہ ژے یاد آسہ کورمت توے چھ عبداللہ نامک اک راوی مشہور راوی أمس عبد الله بن لاهي يعني شو بعض علماء ديمان ضعيف قرار تمشي أمس نيس تضعيف هسكن قسان سبب كشو سبب شو يي أمسات أحاديث بيان وس كران رواية كران يوس كتاب بيت كران أمس بني جاي كتاب أكتمس يت كتاب أندر أميم أحاديث يا كوبي أندر أحاديث استمت نوت كرت أم بات أسم صاحب يا يم عالم امي كتاب پر روايت كران مگر نارج آفت آي يم سويت اهنزي كتاب يا يم كتاب يم صاحب دي ام پت يم سات يم كتاب يا يم صاحب دزن پت روايت كران ام سندن روايتن اندر آي واريا زياد غلطي لب تكيز يوسن مضبوط كيا يوسن ضبط آمد کرن ضبط صدر كيا سين سيدسن اسن آمد حفظ کرن كيا تاويش بيان فرموان كي من سمع من قبل احتراق كتبه يوس انسان امس نش روايت كاري امس نش كتاب داز نبروت سا روايتي قبول كرن سا روايت شا مقبول مگر امس نش كتاب داز نبات اگر كنسي امن نش حديث آس روايت كرمت سو حديثي نراكن كهن تي وان اگر امو تي كتاب بجاي سينس اندر محفوظ آسيا كرمت تیل اگر یہند گھر گھرے کیا اگر سوری شہر تہ دزا مگر ام سند علم اس کتن ام سند علم اس ام سند سینس مز یس محفوظ اس تم توش امام الشافعی اس کنتی کیا مختلف ابیات معروف ابیات ایمان نصب کرنا تمش بیان فرمان علمی معی حیثما یممت ینفعنی بیان کران علم چھ مے سوت میون علم چھ مے سوت حیثما یممت ینفعنی يو كنت بإرادة كرغسنك تتن دي مبان علم فايدة قلبي وعاء له لا بطن صندوقي فان فرمان ميون دل شو أمي علم بان ناكي فلين جاي المريا فلين جاي صندوق إن كنت في البيت كان العلم فيه معي اگر بغير آس مش آسان ميون علم غرس مز مسوت أو كنت في السوق يا اگر ببازارس اندر آسان جس كان العلم في السوق تلجي علم ميون تب ما سويت سويت كات اندر آسان بازار اس اندر تي آسان ابن حزم الاندلسي چون تي زانان يس ظاهري مذهبك اك بودبار رکن شيوان مان ستا زياد ذهين تا عبقري شخصيات يمسات يمو ظاهري مذهب اس کن دعوت ديس بي مختلف كتاب لشك كيان لوگ گئي وقت كس خليف اس نش اور ام پت کرک شکایت یہ شو ایسی یا ظاہری مذہب اس کن دعوت دیوان اس لیے یہ رکے ہونا ہے مش ام پت چون نتیج سابدان یہ کی ام سن سارے کتاب شیوان اش بھی لیا سندر زال اور اس شیوان کارڈن دور اس شیوان جلائے وطن کرن اور ام پت چی اجنبی حالت اندر مطرود دور ایک جائے وفات لبان مگر ام سن کتاب زال باوجود تیواتنوں نے امو امس صاحبس نقصان کیا تکیز یم صاحب چھ پان بیان فرمان فَإِن تُحْرِقُ الْقِرْطَاسَ لَا تُحْرِقُ الَّذِي تَضَمَّنَهُ الْقِرْطَاسُ بَلْ هُوَ فِي صَدْرِ یہ چھ بیان فرمان کہ اگر تو یہ کاکت زیلو تھی تو ہے کہ انہوں تی چیز زیلت کیا یہ ات کاغذس اندر لکھت چھو تکیز بَلْ هُوَ فِي صَدْرِ تکیز ات کاغذس اندر یہ کیا سا لکھت چھو نا سو چھو کہتن سو چھو مینس سینس اندر ہا ہوا اعید کتابته تو اگر چھو میانی کتاب زاجو تی بہ حق بے تی سورے علم لکھت تکیازی یو چھو مینس ذہنس مینس صدرس مینس سینس اندر محفوظ تو ایچ بعض علماء بیان فرمان کی العلم ما صاحبك فی الحمام علم گو سو یو سی حمام اس من سوئی کچی باتروم اس من سوئی کچی گو اگر یہ کتاب ان پیٹ چھو اگر یہ دفاتر ان پیٹ چھو کاغذ ان پیٹ چھو تم چیز ہک نا باتھ رومس مز ثنت کی اگر سینس مزہ یہ ست اوکن تھی ات شعرس اندر ناظم رحمہ اللہ اشار دیوان توے اگر اکس انسانس نش زی
اگر أكس إنسانس زي چیز آسن زي مسلا آسن ياد یا تري مسلا آسن ياد اكي آيات آس ياد مگر يغس آسن أكس إنسانس كتن يغس سينس اندر آسن يغس امس ياد آسن تاكي يمسات تي كي هكي يتشوانن تمسات غسي الباز هكون دور يا تمسات هكي غسي لوكن بروكن ي علم بيان هكون كرت يشو تلي ممكن يلي أمس يياد آسي بيان فرمان يزيد بكثرة الإنفاق منه وينقص إن به كفا شددت يزيد تبان يسي علم شو يشو زياد غسان أت علمس أندر شو هرير غسان بكثرة الإنفاق منه بكثرة الإنفاق يمسات سي علم كثرة سان خارج كارك يعلم شو أت علمس أندر شو إضافي يوان وينقص اور يعلم شو كام سبدان اگر چو پانن أت مضبوطي سان باند شو کرا اگر چو علم اعتبار پانن أت وٹت شو تاوان يعني تو شو کن افادہ کرا کیا تو شو کن باقی انتام يعلم علم وات نوان کیا تل شو يه علم كام سبدان آت براقس اگر چو وانی يعلم باقيان تام واتنا وانشو يوتا يوتا باقيان تام يعلم واتنا وانشو يوتا يوتا شو جينس ات علم كس خزانس اندر كيا غسا باركت غسوان گو علم خزان شو منفرد خزان يوس باقي معروف خزانن خلاف شو معروف خزانن هنس خصلت كشا اگر سمندر اس برابر تكاسي مال آسي سون آسي أم پت يم سات سو خارجي كارنس پت سو روز خارج كاران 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 الذي يستخرج دائما دما يوس continuously كدان كدان روزي ينفق دائما خارج روز كاران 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 انكم آسس نكي هنتي بيان فرمان اگر چه امس نش اح كرول تي بيرت آسي يه كرول تي غاسي كيا خارج يم سات نا ات داخل آسي يا انكم آسي مزيد امس غسان مگر اكوي خزان شو سو اكيس انسان اسنش يوس خزان خارج كارنس پت كيا شو حران شو اور نو خارج كارنس پت كام شو غسان اور سبحان الله يه خزان شو كوس علم خزان گو يوس انسان علم منز خارج كاري يباني امسن دي زيادة توك سبب اور يوس يه علم پانس نشتاو نش پوشش كاري باقي هم واتنا هنا كيا ام سندس علمس اندر شا كمي يوان دوائش ايس وشان مطلب بوان پنن ساتين متعلق تو تاهي ايس ام سات پارق گئي ده تروا گئي لاغ باغ ايس مگر يمو تروا و من تروا كيا سو آن ده تي پارناون وغيرا نتیج ممكن تمن شن تقریبا تغان آيات تي پارن يا تمن شن تغان عربك تي پارن عبارت تي پارن كيا مگر يم يم سانم بیچ مز ات علم سیت کونی رنگ وابست روت تیمو لو پرناوت الحمدللہ الحمدللہ تیندس علم مز گئی امی خرچ کرن سیت زیاد زیاد برکت مگر یوسی علم شونا یتکین مالس متعلق تو رول شو اسا پتا قوانین شو پتا ایم سات انویسٹ کران شو تا شو پتا اسا کا جای شو اس انویسٹ کرن اور کتکن شو انویسٹ کرن تیتھے کین شو علم مس متعلق تے کس انسان سٹھا زیاد بیدار ذہن روزن أمس گژھ آسن پتا کہ بہ کتن کر پنن یہ علم خرچ اور بہ کس پرناون أمس چھ امہ خاطر امہ علمک اہل لوک تلاش کرن اور یم سات اخ انسان یس یم سات اخ عالم پنن علم تمن لوکن پہ خرچ کری یم امک اہل آسن امہ سۭتۍ گژھ ام سندس علمس برکت اضاف کتھ کن تکیازی یم سات امس اصل مهنتي طالب علم بروح كان آسي يقر امس سوال امس سوال سويت كيا غش امس سوال سويت مجبوري استاذ مذاكرة کرن خطر بحث کرن خطر مطالع کرن خطر ممكن شو طالب علم كر امس سوال اور امس آسنا امس مسألوك علم كيا يه مسل تلاش کرن خطر چه امس كتاب کولن امس شو مذاكرة کرن امس شو مطالع کرن اور ام پت یم سات یم جواب دی ام جواب س چھ ام سند سات علم اس اندر اور ار گسان تہ کہ ام سوس نہ پانس یہ مسئلہ معلوم کین وین چھ ام اس یہ مسئلہ
معلوم. مگر وۄنۍ اگر کٲنٛسہِ اِنسانن یہِ علم خرٕچ کرنہٕ بجاے کیٛاہ کوٚر، پنُن اتھ بنٛد تھوٚوُن، یعنی أمۍ ہیوٚچھ مگر لاسٹلی أمۍ لوگ نہٕ پرناوُن کٕہٕنۍ، یہِ چھُ مٔشِد گژھان، سمجھ چھِ یِوان، یہِ چھُنہٕ یاد روزان کِہیٖنۍ. تِکیازِ بہتریٖن اکھ قول بیان فرمان شُعرا، فہمو سطرین خیر من حفظ وقرین، بیان فرمان زٕ سطر سمجھِنۍ یُس چھےٚ، زٕ سطر فہمو سطرینی، زٕ لاینہٕ سمجھِنۍ یِم چھےٚ، خیر من حفظ وقرینی، دَپان یہِ چھُ زیادٕ بہتر ییٚمہِ کھۄتہٕ کہِ اکھ اِنسان آسہِ زٕ وِقر یاد کران. یہِ وِقر چھا یا یہِ ورق چھا، دۄنوَے لفظ چھِ صحیح. ورق اگر أسۍ وَنو گوٚو زٕ پیج اگر یہِ یاد کَرِ. وِقرین تہِ چھُ اَمہِ خٲطرٕ استعمال گژھان. بیان فرمان زٕ لاینہٕ چھا زیادٕ بہتر ییٚمہِ کھۄتہٕ کہِ اکھ اِنسان آسہِ اَکے ساتہٕ واریاہ زیادٕ ہیوی لوڈ یاد کران. مگر بیان فرمان وَمُذاکَرَت اثنَینِ، مگر دۄن لفظن ہُنٛد مُذاکرہ کرُن، زٕ لفظ رِوایز کرٕنۍ یِم چھِ، سُہ چھُ خیر من ہاتَینِ، سُہ چھُ زٕ لاینہٕ سمجھنہٕ کھۄتہٕ تہِ اور زٕ ورق یا زٕ ہیوی لوڈٕڈ کیٚنٛہہ میٹیٖریل یاد کرنہٕ کھۄتہٕ چھُ بہتر کیٛاہ مُذاکرہ اثنَینِ، دۄن لفظن ہُنٛد کیٛاہ کرُن، مُذاکرہ کرُن. تِکیازِ ییٚمہِ ساتہٕ اکھ اِنسان یوٗتاہ زیادٕ مُذاکرہ کران چھُ، تیوٗتاہ زیادٕ چھُ تٔمِس نِش سۄ معلوٗمات قوی سَپدان اور سُہ چھُ آسان کیپیبٕل کُنہِ تہِ ساتہٕ سۄ معلوٗمات لُکن سۭتۍ شِیر کرنہٕ خٲطرٕ. اور یہِ مُذاکرہ یُس چھُ، اتھ پٮ۪ٹھ چھُ اُبھاران أمِس پَنٕنٮ۪ن طالبہِ عِلمن ہِنٛدۍ سوالات یا پَنٕنٮ۪ن طالبہِ عِلمن سۭتۍ مُناقشہ، بحث و ابحاث. گوٚو نٔتیٖجتن یُس أمِس شیخ سُنٛد پَرناوُن چھُ آسان، یہِ پَرناوُن چھُ أمۍ سٕنٛدِ خٲطرٕ اَتھ عِلمَس اَنٛدر ہُرٮ۪ر بَنان. بیان فرمان فَلَو قَد ذُقْتَ مِن حَلواہُ طَعْمًا، فَلَو قَد ذُقْتَ مِن حَلواہُ طَعْمًا. بیان فرمان کہِ اے شخصہٕ، اے طالبِ عِلمہٕ، اگر ژٕ اَمہِ عِلمٕچ حلاوت چَکھکھ، عِلمَس چھِ واقعی حلاوت. بیان فرمان ییٚمہِ ساتہٕ ژےٚ اَمہِ علمٕچ حلاوت حٲصِل گژھی، ییٚمہِ ساتہٕ ژےٚ اَمہِ علمٕچ مِٹھاس حٲصِل گژھی، لَآثَرْتَ التَّعَلُّمَ وَاجْتَهَدْتَ، لَآثَرْتَ تیٚلہِ دِکھ ژٕ ترجیح، آثَرَ یوٗثِرُ گوٚو ترجیح دِنۍ، لَآثَرْتَ التَّعَلُّمَ تیٚلہِ دِکھ ژٕ ضروٗر ترجیح کَتھ، علم حٲصِل کَرنَس، وَاجْتَهَدْتَ بیٚیہِ کَرَکھ ژٕ محنت کَتھ اَنٛدر، یہِ علم حٲصِل کَرنَس اَنٛدر. مگر کَر، فَلَوْ قَد ذُقْتَ مِن حَلْوَاهُ طَعْمًا، ییٚمہِ ساتہٕ ژےٚ اَمہِ علمٕچ کیٛاہ گژھی، مِٹھاس گژھی حٲصِل. علمَس چھےٚ اَکھ عجیٖب و غریٖب مِٹھاس. واقعی ترٛٲیِو تُہۍ ثواب، ترٛٲیِو تُہۍ اَجر یُس اللہُ تعالیٰ نِش أمۍ سٕنٛدِ خٲطرٕ چھُ. اَمہِ علاوٕ اِضافَتَن اِلیٰ ذٰلِک، علمَس چھےٚ واریاہ زیادٕ مِٹھاس، واریاہ عجیٖب تہٕ غریٖب مِٹھاس. ییٚمِس طالبہِ علمَس اَمہِ علمٕچ یہِ مِٹھاس حٲصِل گٔے نہ اَکہِ لَٹہِ، سُہ چھُنہٕ اَمہِ پَتہٕ یہِ علم حٲصِل کَرُن ترٛاوان بِلکُل تہِ کِہیٖنۍ. أکِس اِنسانَس نِش کیٛازِ چھِ یِوان قحلت لَبنہٕ؟ سُہ کیٛازِ چھُنہٕ علمہٕ کِس مٲدانَس اَنٛدر، زَن چھُ باسان تٔمِس ہے یہِ چھُ کَنہِ پھٕٹراونَس بَرابَر، یا چھُس باسان ہے زَن چھُس بہٕ مطلب میٚژِ موٚزوٗرۍ یا کَنہِ موٚزوٗرۍ کَران، ییٚمہِ ساتہٕ سُہ علم پَران چھُ آسان. کینٛژَن چھُ یہِ پہاڑ کھۄتہٕ تہِ گوٚب گُزران یہِ علم حٲصِل کَرُن. سَبَب چھُ یِمَن چھَنہٕ اَمہِ علمٕچ مِٹھاس آسان حٲصِل گٔمٕژ بِلکُل تہِ کِہیٖنۍ. بٔلکہِ علمٕچ مِٹھاس کَر گژھِ حٲصِل، ییٚمہِ ساتہٕ اَکھ اِنسان پَنٕنۍ محنت دِیہِ، پَنُن وقت دِیہِ، پَنُن پرٛٮ۪تھ کینٛہہ دِیہِ، اَمہِ پَتہٕ ییٚمہِ ساتہٕ أمِس علمٕچ چاشنی تہٕ مِٹھاس حٲصِل گژھِ، اَمہِ پَتہٕ رُکایہِ نہٕ أمِس یہِ علم حٲصِل کَرنہٕ نِش کٕہٕنۍ تہِ. بیان فرمان مَا أَبْيَضَ وَجْهٌ بِاكْتِسَابٍ كَرِيمَةٍ، دَپان کوٗتاہ بہتریٖن تہٕ پُر رونق بیٚیہِ سفید بُتھ چھُ سُہ یُس بہتریٖن وَتہِ کَماونٕچ کوٗشِش آسہِ کَران، مگر اَمہِ پَتہٕ حَتّٰی يُسَوِّدَهُ شُحُوبُ الْمَطْلَبِ، ییٚمہِ ساتہٕ أمِس اِنسانَس نِش پَتہٕ أمۍ سٕنٛدۍ مطالب تہٕ مقاصِد کَمزور چھُ گژھان، یِمو مقاصِدو تہٕ مطالِبو
کمزور گژھنہٕ سبب کیٛاہ چھُ گژھان أمۍ سُنٛد یُس یہِ پُرنونک بُتھ تہِ چھُ یہِ تہِ چھُ کرٛہُن سَپدان. یِتھَے کٔنۍ وَنو أسۍ علمہٕ وٲلِس مُتعلِق، یُس علم حٲصِل کران چھُ کران چھُ کران چھُ، الحمدللہ تٔمۍ سٕنٛدِس بٕتھِس اَندر چھِ یہِ اَکھ رونق اَکھ چمک، مگر ییٚمہِ ساتہٕ أمِس طالبہِ علمہٕ سٕنٛدۍ مقاصِد یَتھ علمَس اَندَر کمزور آسَن، یا آسہِ دَپان وَلہٕ بَس مےٚ چھُ اَکھ خۄطبہٕ دِنۍ ییٖژاہ ہن چھِ مےٚ کٲفی، یا آسہِ نہٕ اَتھ اَندَر اِضافہٕ اَننٕچ کوٗشِش کران کیٚنٛہہ، تیٚلہِ چھُ ضروٗر أمۍ سٕنٛز یُس یہِ پُر رونق بُتھ چھُ اَتھ اَندَر تہِ یی کرٛہنیار. تیٚلہِ کیٛاہ چھُ کَرُن أکِس طالبہِ علمَس؟ ییٚمہِ ساتہٕ اَکھ اِنسان اِبتِدا کَرِ، یہِ لَبہِ نہٕ أتھی حلاوَت علمٕچ کیٚنٛہہ، اِبتِدا کَرنَسٕے سۭتۍ لَبہِ نہٕ یہِ چاشنی تہٕ مِٹھاس کیٚنٛہہ، بٔلکہِ ییٚمہِ ساتہٕ یہِ علم حٲصِل کَرنہِ بیٚہہِ، اَمہِ پَتہٕ کَرِ صبر، اَمہِ پَتہٕ کَرِ صبر، اَمہِ پَتہٕ کَرِ واریاہ زیادٕ صبر، بیٚیہِ کَرِ محنت، بیٚیہِ روزِ پَران پَران پَران، وقت واتہِ کہِ أمِس گژھِ اَمہِ علمٕچ مِٹھاس حٲصِل، یَتھ مِٹھاسَس مُتعلِق وۄنۍ أسۍ برونٛہہ کُن تہِ کَتھ کَرو، یۄس مِٹھاس پَتہٕ أمِس ہمیشہ ہمیشہ اَتھ علمَس سۭتۍ وابستگی اِختیار کَرنَس پٮ۪ٹھ اُبہارِ. وَلَمْ يَشْغَلْكَ عَنْهُ هَوًى مُطَاعٌ وَلَا دُنْيَا بِزُخْرُفِهَا فُتِنْتَ وَلَمْ يَشْغَلْكَ عَنْهُ هَوًى مُطَاعٌ. بیان فرمان ناظم رحمہ اللہ، وَلَمْ يَشْغَلْكَ عَنْهُ، ژےٚ مہٕ کَرنَے مشغوٗل اَمہِ علمہٕ نِش، یعنی ژٕ گژھکھ مشغوٗل آسُن علمَس سۭتۍ، وَلَمْ يَشْغَلْكَ عَنْهُ، ژےٚ مہٕ کَرنَے بے رغبت اَمہِ علمہٕ نِش، ژےٚ مہٕ کَرنَے کانٛہہ چیٖز اَمہِ علمہٕ نِش مشغوٗل، ہوَن چاہے سُہ چٲنۍ ہوا ٲسۍتَن، خواہِشہِ نفس ٲسۍتَن، یَتھ ژٕ پَتہٕ پَتہٕ پَکَکھ، چٲنۍ خواہِش یۄس چھےٚ، چٲنۍ نفسٲنی خواہِش یۄس چھےٚ، ژٕ گژھکھ نہٕ اَمِچ اِطاعت کٔرِتھ علمٕچ وَتہِ نِش مشغوٗل گژھُن بِلکُل تہِ کِہیٖنۍ. گوٚو ییٚمہِ ساتہٕ ژٕ علم حٲصِل کَرَکھ، ییٚمہِ ساتہٕ ژٕ علم حٲصِل کَرنہِ نیرَکھ، پَتہٕ دُنیِہِچ کۄس تہِ مِٹھاس ٲسۍتَن، دُنیِہِچ کانٛہہ تہِ نعمت ٲسۍتَن، دُنیِہُک کانٛہہ تہِ عظیٖم مرتب ٲسۍتَن، چون نفس گژھِ نہٕ خواہِش کَرُن علم ترٛٲوِتھ تِم چیٖز حٲصِل کَرنٕچ کیٚنٛہہ. ولا دُنیا بِزُخرُفِہا فُتِنتا، بیٚیہِ دُنیا تہٕ دُنیِہِچ زیبو زیٖنت یۄس چھےٚ، سۄ دُنیا تہٕ دُنیِہِچ زیبو زیٖنت گژھی نہٕ ژےٚ فِتنَس اَندَر ترٛاوُن کیٚنٛہہ، آزمٲیشہِ اَندَر ترٛاوُن کیٚنٛہہ، زِ ژٕ کَرَکھ دُنیاہَس سۭتۍ محبت، ژٕ کَرَکھ دُنیِہِچہِ زیٖنتہِ سۭتۍ محبت، ژٕ لَگَکھ دُنیاہَس پَتہٕ اور اَمہِ پَتہٕ گژھکھ ژٕ کَمہِ نِش، اَمہِ علم حٲصِل کَرنہٕ نِش بے رغبت، یا ژٕ کَرَکھ بَدَل کانٛہہ وقت اِختیار. گوٚو ییٚمہِ ساتہٕ أکِس اِنسانَس یہِ مِٹھاس حٲصِل گژھان چھِ نہ، بیٚیَن الفاظن اَندَر اگر یَتھ شعرَس دِمو پٔتمِس شعرَس سۭتۍ ربط، تیٚلہِ ہٮ۪کو أسۍ یِتھ کٔنۍ ؤنِتھ کہِ ییٚمہِ ساتہٕ ژےٚ علم حٲصِل گژھی، ژےٚ نفسٲنی ییٚلہِ ژےٚ علمٕچ مِٹھاس حٲصِل گژھی، اَمہِ پَتہٕ دُنیِہُک زیٖنت، دُنیِہِچ زیٖنت، دُنیا، چٲنۍ نفسٲنی خواہِش، یِم سٲری چیٖز کَرنٲے نہٕ ژےٚ مشغوٗل علمہٕ نِش کیٚنٛہہ، بٔلکہِ یۄس ژےٚ علمٕچ مِٹھاس آسی، ژٕ روزَکھ صرف سوے مِٹھاس حٲصِل کَرنَس اَندَر. اَشیخ محمد الامیٖن الشنقیطی رحمہ اللہ، تۄہہِ آسوٕ تٔمۍ سُنٛد ناو بوٗزمُت، صاحب اضواء البیان، أکِس مسعلَس مُتعلِق، تِم ٲسۍ مختصر الشیخ خلیل کِتاب، یہِ چھےٚ بہتریٖن اَکھ کِتاب اور یہِ چھےٚ یِوان واریاہ کَمپلِکیٹِڈ متن کَنسِڈَر کَرنہٕ کَتھ اَندَر، فِقہَس اَندَر، فِقہِ مالِکِیَس پٮ۪ٹھ چھےٚ یہِ کِتاب، ناو چھُ اَتھ مختصر الشیخ خلیل محمد الامیٖن الشنقیطی. اَتھ کِتابہِ مُتعلِق وَنہٕ بہٕ، علماء چھِ اَتھ مُتعلِق بیان فرماوان کہِ مَن دَرَسَهُ وَانْتَهَا مِنْہُ، یُس یہِ کِتاب پَرِ اور اَمہِ پَتہٕ کَرِ کَمپٕلیٖٹ، بیان فرماوان هَذَا يَصِيرُ فَقِيهًا مَالِكِيًّا مُتْقِنًا، یہِ بَنہِ مالِکی فِقہُک اَکھ مُتقِن عالِم، مُتقِن فَقیٖہ، یُس یہِ کِتاب مُکَمَل پَرِ. یہِ چھِ یِوان واریاہ ٹَف کِتاب کَنسِڈَر کَرنہٕ. اور محمد الامیٖن الشنقیطی رحمہ اللہ، تِم ٲسۍ واریاہ زیادٕ ذہیٖن، واریاہ زیادٕ ذہیٖن بَچپَن پٮ۪ٹھ، اور لُکھ ٲسۍ یِمَن نِش یِوان، یِہُنٛد اہتمام کَران. محمد الامیٖن الشنقیطی ٲسۍ قُرآنُک تفسیٖر،
یا مختلف مسائل تم اند خاطر بیان کران یم مسائل ن تمن معلوم اس آسان کی پان یم سات شیخ رحمہ اللہ یہ کتاب پران چ ایک استاد اس نش مختصر الشیخ خلیل کتاب چ تم پران بیان فرما اخ مسل شو سو لم افهمها اعادتی کی فهم المسائل پان شو شیخ شن قدی رحمہ اللہ بیان فرمان کی اخ مسل آن میں سمجھ امی اندر کہین تہ بیان فرمان ام پت سپدو درس تو بہ دروس گھر کن تو عصرچ نماز پرن پت چھس بہ یوان تو کران چھس بہ گوڈنیت کتاب جمع تاکہ اس یہ مسئلہ میں سمجھ آو نہ کی یہ مسئلہ کر بہ سمجھنچ کوشش بیان فرمان بہس شرح الدردیر کھولان بہس حاشیۃ الدسوقی یم چھ کتاب بہس شرح الزرقانی بہس حاشیۃ الرہونی بہس شرح علان شرح فلان فلان فستینس علم سن شرح چھس بہ کھولان تو پران چھس بہ ام پتہ گو نو واس مسئلہ واضح کہین انان چھس بہ ابن رشد الحنبلی سنس کتاب البیان والتحصیل ام پتہ سنان مقدمات مختلف چیز تو ام پتہ المدونہ ام پتہ مدونہ یس کتاب چھ امی کیم تی شراش انان چھس بہ یہ مسئلہ سمجھن خطر بیان شما اخ مسئلہ یہ کتاب کر میں ام خطر کنسلٹ بوچس پران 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 اثر پت یوتا تا مغرب ٹائم گو مغرب اس نماز لگو میں مغرب اس نماز مکلو میں پرت بہ آوس واپس اور ام پت لوگس بہنے بیان فرمان صلی العشاء وهو يدرس ام بچی مشا تی پران عشاء نماز تی پران عشاء نماز تان تی چھیم ات مسئلہ سویت لگیت اور ات مسئلہ سچیم یوتا تام صبح اذان چھ گسان اخ مسئلہ فقہک اخ مسئلہ یت سیت عصر پیٹھ بی کے دوہچ فجر چھ گسان ام پچیم بی تی صبح نماز پران اور ام پچ بی ہمان بی ات مسئلہ متعلق علم حاصل کرنے مستمر کنٹینیوسلی ام پت یم سات لگ بھگ زوال برونٹ برونٹک ٹائم چھ یوان تم سات شیخ شن قیدی رحمہ اللہ بیان فرمان کہ وین ہسا آو مے یہ مسئلہ سمجھ ام پتہ تم ام کس ات ام ام چت خوشی اندر پنس خادمس ونان کہ آز دس مے ون شانگن آز کر زن ژ مے بیدار کیا یم سات وقت یہ کم سن شیخ نے درسک بلکہ مے کر زن سوالو کیا بہ چھس آز واریاہ زیادہ خوش تکیاز مے آو یہ مسئلہ سمجھ یہ شیخ شن قیدی رحمہ اللہ یہی سا شخصیت یم مطلب خلیجس اندر عرب کن لکن اندر شناقتہ فیملی کیا کر انٹروڈیوس کر یمن برونٹ شناقتہ یہ افریقہ فیملی شناقتہ یمن برونٹ تہ علماء واریاہ زیادہ مختلف جائن مگر یتھے الشیخ الشنقیطی رحمہ اللہ محمد الامین یمو اضواء البیان لکھمت تفسیر بیان فرمایا یتھے یم آئی یمو کر یہ فیملی معروف اور مے پان زیادہ فیملی متعلق بوزمت کہ بس خبر سو امن زور شکل کیا وات تم تفسیر کلاس دن تمہ ناؤ ڈاکٹر علی الشنقیطی تم تفسیر کلاس دان پہ یوٹیوبس پہ واریاہ زیادہ علم ول گئے تور پرویز صوب تو بہ پہ اس بوزمت پنس اکس ساتھی اس نش کہ اہز فیملی اندر رول سات کن دہ وہر اس تس حافظ بیس دم رول ات اگر کنس مردس چائے آ ضرورت سہ گھر واجن ون وت سا مان چائے کی بن بلکہ امس پی وتن تو ان پان چائے تاز اہز گھر واجن تسان تعلم صرف علم کن مسائل ست محو گوش علمی فیملی اور ات علمی فیملی تیوتا اعزاز عزت بخشمت سعودی عربس من قطرس من یا ان خلیجی علاقہ یمن من اللہ تعالیٰ سبب صرف علم یہ گو اکس مسلس خطر محنت اور یم سات یس ہش محنت یہ اکس مسلس دون مسلن ترین مسلن متعلق کرنا بیان فرمان تیلی چھے یوان کیا اکس انسانس امی علمچ مٹھاس اور یتھے یہ علمچ مٹھاس یہ ام پتہ چھنہ اکھ انسان امی علم نش بے رغبت گسر دنیا اس پت پت لگان ام پتہ چھ امس باسان نعمت چھ صرف کیا علمچ نعمت ام پتہ چھنہ کہین تہ توے چھ اس علماءن متعلق بوزان کتھ تھیزو دھیان تھیزو یتھ پتھ کن علماء چھ بیان فرمان انا لفی نعمت
بیان فرمان اش تیسی ایکس نعمت اندر یعنی علمش نعمت چھ تیسا نعمت لو اطلع علیہ الملوک بیان فرمان اگر بادشاہن پتا لگے کہ یہ علمش نعمت چھ یہ زبردست میٹ نعمت بیان فرمان لجادلونا بسیوف یم بادشاہ لوک یم کرن اس سۭتۍ جنگ تلوارو سۭتۍ یہ نعمت اس نش چھیننہٕ خٲطرٕ مگر شکر چھُ امہِ علمٕچ مِٹھاس امہِ نعمتٕچ قدر چھِ تیٚلے یِوان ییٚلہِ اکھ انسان کیاہ چھُ کران ییٚلہِ اکھ انسان علمس سۭتۍ پنٕنۍ زندگی وابستہٕ چھُ کران ییٚمہِ ساتہٕ اکھ انسان کنٹِنیوسلی پران چھُ تیٚلہِ چھِ أمِس یہِ مِٹھاس حٲصِل گژھان أکِس انسانس أکِس عالمِ دیٖنس مُتعلِق چھُ بیان فرماوان کہِ مطلب وٕچھو عجیٖب تہٕ غریٖب کتھ کیاہ چھِ بیان فرماوان سانیو اسلافو اندر خبر ناو چھنہٕ مےٚ معلوٗم یِہٕنٛز کینٛہہ بیان فرماوان کہِ عندما ينكشف لي معنى بیان فرماوان ییٚمہِ ساتہٕ مےٚ کُنہِ اکہِ لفظُک یا کُنہِ اکہِ آیتُک معنا چھُ واضح گژھان ظٲہِر گژھان یا ییٚمہِ ساتہٕ بہٕ کُنہِ آیتہٕ منٛز کانٛہہ تیُتھ مسلہٕ چھُس استمباط کران یُس نہٕ بیٚیہِ کٲنٛسہِ اوٚتَتھ تام چھُ آسان اخذ کوٚرمُت امہِ منٛز کِہیٖنۍ بیان فرمان انی اکون فی ساعات بہٕ چھُس آسان یِمن اوقاتن منٛز تِتھۍ مطلب تِتھۍ پل گُزاران اقول فی نفسی بہٕ چھُس آسان پننِس نفسس اندر ونان لو ان اهل الجنت فی مثل ما انا فیه انهم لفی عیش طیب بیان فرمان کہِ بہٕ چھُس پننِس نفسس سۭتۍ آسان ونان کہِ اگر جنتٕکۍ لُکھ تِتھُے مِٹھاس آسان وٕنکٮ۪ن حٲصِل کران یِژھ مِٹھاس بہٕ چھُس کران وٕنکٮ۪ن حٲصِل تیٚلہِ چھُ واقعی جنتی کتھ اندر بہتریٖن عٲشس اندر یہِ وٕچھو تۄہہِ مسلہٕ اخذ کرُن اکہِ آیتہٕ اندر اکہِ حدیٖثہٕ اندر یا اکھ حدیٖث سمجھُن یا اکھ آیت سمجھِنۍ امہِ سۭتۍ کۭژاہ مِٹھاس چھِ ٲسمٕژ سانٮ۪ن اسلافن حٲصِل گژھان ییٚمِس یِژھ مِٹھاس مہ حٲصِل آسہِ گژھان مسلہٕ سمجھِتھ کانٛہہ اِکویشن سالو گٔژھِتھ سُہ کَتہِ سا کَرِ تلاش پَتہٕ دُنیا بٔلکہِ یہِ چھُ وَنان جنتی اگر یِژھ ہِش خوشی آسان جنتس منٛز محسوٗس کران یِژھ خوشی مےٚ یہِ مسلہٕ اخذ کرنہٕ وِزِ چھِ آسان تیٚلہِ چھِ پٔزۍ پٲٹھۍ تِم راحتس تہٕ عیشو آرامس اندر ییٚمِس جنتُک ہیوٗ عیشو آرام آسہِ حٲصِل گوٚمُت ییٚمِس جنتُک ہیوٗ عیشو آرام آسہِ حٲصِل گوٚمُت علم حٲصِل کرنہٕ سۭتۍ علمٕچ مِٹھاس حٲصِل گٔژھِتھ سُہ کَتہِ لَگہِ پَتہٕ دُنیاہَس یا دُنہیٖکِس بیٚیہِ کُنہِ لہولانَس سۭتۍ ولا روض بزخرفها فتنتا بیان فرمان روض کَتھ چھُ وَنان روض چھُ وَنان باغس بیان کران کہِ ییٚمہِ ساتہٕ ژےٚ علمٕچ مِٹھاس حٲصِل گژھی پتہٕ کٕم تہِ باغات ٲسۍتن یِم باغاتُک ذخارِف آسن زُخرُف چھُ وَنان کَتھ زُخرُف چھُ وَنان اسہِ پرٛٮ۪تھ کُنہِ سجاوٹ گۄڈٕنٮ۪تھ اوس زُخرُف لفظ گژھان صرف سۄنس خٲطرٕ استعمال یا اگر مطلب کانٛہہ چیٖز آسہِ ہا سۄنہٕ سُنٛد بَنیومُت پَتہٕ اگر مکان تہِ آسہِ ہا تَتھ ٲسۍ وَنان زُخرِف البیتُ یُس ہسا یہِ گَرٕ چھُ یہِ ہسا چھُ آمُت سۄنہٕ سۭتۍ جَرنہٕ وٕنکٮ۪ن چھُ یِوان زُخرُف لفظ وَننہٕ پرٛٮ۪تھ کُنہِ زیٖنتَس بیان فرمان کہِ وَلا روزُن بِزُخرُفِہا فُتِنتا یِم باغات یِم چھِ یِم اَتھ اَندَر مُزخرفات چھِ یِم اَتھ اَندَر یہِ سجاوَٹھ چھےٚ یِم چیٖز کَرنٕے نہٕ ژےٚ غافِل علمَس نِش کینٛہہ بٔلکہِ ییٚمہِ ساتہٕ ژٕ علمٕچ مِٹھاس حٲصِل گژھی ژٕ روزَکھ صرف تہٕ صرف علمَس سۭتۍ وابستہٕ ییٚتھۍ پٮ۪ٹھ کَرٕ بہٕ اِکتِفا کِنہٕ بیٚیہِ پَرو اَسہِ کٔژ پٔرۍ حظ شیخ طاہِر شیخ صٲب آز سَپدے 15 حظ مُکمل ٹوٹل نقطفی ٹھیٖک چھُ مےٚ چھُ باسان ٹھیٖک چھُ ییٖژاہ ژَتجی مِنٹ گٔے نا ٹھیٖک چھُ چلو ٹھیٖک اگرے کانٛہہ سوال آسہِ سُہ ترٛایہِ گرُپَس منٛز اِنشاء اللہ شیخ صٲب دِنۍ تٔتھۍ منٛز آڈیوَس منٛز تۄہہِ جواب اِنشاء اللہ نقطفی بِہاد القدر سبحانك اللهم ربنا وبحمدك اشهد ان لا اله الا انت استغفرك واتوب اليك